معزز سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ گُلزار گنایی چھُس اکھ بہتریٖن میسیج دِوان سٲرسٕے پبلِکس تہٕ سٲرسٕے کٔشیٖرِ۔ سون مُدعا تہٕ مقصد چھُ کٲشُر فن، فنِ موسیقی، یتھ سۭتۍ أسۍ وابستگی چھِ۔ یہِ فن نیشناونہٕ خٲطرٕ چھِ أسۍ سٮ۪ٹھٕے محنت کران۔ انشاءاللہ وُنیُک تامتھ روٗدۍ پکان، ییٚتہِ یور تہِ پکو۔ اکھ ضروٗری اکھ اطلاع چھُ میانہِ طرفہٕ سٲرسٕے عوامس۔ اسہِ چھُ اکھ چیرٹی شو اکھ کرُن، کشمیر گلوکار سوسایٹی، تہٕ اتھ سۭتۍ چھِ اسہِ واریاہ کینٛہہ تِم حضرات سۭتۍ، حیات النبی، مومنٹو، باقٕے بیٚیہِ تہِ چھِ اسہِ کینٛہہ پنٕنۍ یار دوست سۭتۍ، یِمو اسہِ ساتھ دیُت اسہِ۔ تہٕ گورمنٹ کِس معاملس منٛز چھُ اسہِ JK tourism, cultural academy, JK bank, یِمو ساروٕے دیُت اَسہِ پَنُن یوگدان تہٕ اللہ تعالیٰ سُنٛد چھُ کرم۔ اکھ چیرٹی شو چھُ اَسہِ صرف تہٕ صرف اَمہِ غرضہٕ خٲطرٕ کہِ سٲنۍ یِم آرٹسٹ چھِ، یِم تہِ فنکار اَسہِ چھِ ویلی منٛز، چاہے سٲرسٕے کٔشیٖرِ منٛز ییٖتیٛاہ تہِ اَسہِ آرٹسٹ چھِ، أسۍ چھِ کٲم کران، سون مُدعا تہٕ مقصدٕے چھُ کہِ یہِ آرٹ گوٚژھ پھانپھلُن، یَتھ آرٹس گوٚژھ اللہ تعالیٰ آبیٲری کرُن تہٕ أسۍ تہِ چھِ اَتھ سۭتۍ سۭتۍ پکان۔ تہٕ سٲنۍ گُزٲرِش چھِ یِہے کہِ اَسہِ چھُ تھوٚومُت ڈیٹ تہٕ ٹایم 25مہِ اکتوبر زبروَن پارک۔ تَتی چلہِ برابر انشاءاللہ 11 بجے پٮ۪ٹھٕ یا 12 بجے پٮ۪ٹھٕ کرو أسۍ شروٗعات۔ پتہٕ چلہِ 4-5 بجن تام چلہِ یہِ پروگرام۔ تہٕ مُدعا تہٕ مقصد چھُ صرف تہٕ صرف لُکن چھِ میٲنۍ یِہے گُزٲرِش کہِ یِم تہِ سٲنۍ دِلداد آسن، یِم تہِ سٲنۍ بوزن وٲلۍ آسن، یِمو وُنیُک تام تہِ بوزان چھِ، تِمن جوک در جوک یِن تِم، تِم کرن اتھ منٛز شرکت۔ تہٕ أسۍ آسو تِہنٛدِ خٲطرٕ، تۄہہِ لُکن ہٕنٛدِ خٲطرٕ پیش پیش۔ تہٕ انشاءاللہ تعالیٰ یہِ گژھِ 25مہِ اکتوبر یہِ ساروی کھۄتہٕ بوٚڑ اکھ ایونٹ اکھ، یتھ منٛز وادی کٔشیٖرِ ہٕنٛدۍ نام نہاد، سٮ۪ٹھاہ بہتریٖن آرٹسٹ چھِ سٲنۍ، ناو ہٮ۪نہٕ وٲلۍ محمد عبداللہ شاخ ساز صٲب، گُلزار احمد میٖر صٲب، فاروق احمد گنایی، عبدالکریم سوپور، باقٕے تہِ، بہٕ چھُس پانہٕ بذاتِ خۄد، تہٕ عبدالغفار ڈار کانہِ ہامی، قریب 10 پارٹی چھِ اَسہِ، تِم 10 پارٹین ہُنٛد وَنہٕ بہٕ تۄہہِ، سُہ انشاءاللہ تعالیٰ غلام احمد صوفی، تہٕ سٲری واتن، تِم تہِ واتن انشاءاللہ تعالیٰ پننِس رایٹ ٹایمس پٮ۪ٹھ، تہٕ کرو أسۍ یہِ پروگرام شروٗعات۔ تہٕ اَتھ پروگرامس سۭتۍ سۭتۍ چھُ اَسہِ، مےٚ کوٚر گۄڈَے عرض کہِ یِمو اَسہِ معاونت کٔرمٕژ چھِ اَتھ معاملس منٛز کہِ تَتھ منٛز چھُ سرفہرست JK bank Kashmir, بیٚیہِ چھُ ٹوٗرِزم تہٕ بیٚیہِ چھُ کلچرل اکیڈمی تہٕ باقٕے تہِ چھِ کینٛہہ یار دوس یِم اَسہِ ساتھ دِوان چھِ اَسہِ، تِم تہِ آسن سۭتۍ۔ بہٕ چھُس تِمن سارنٕے ہُنٛد شُکر گُزار۔ تہٕ تۄہہِ لُکن چھِ دعوت یِوان میانہِ طرفہٕ کرنہٕ کہِ تُہۍ وٲتِو 25مہِ برابر 12 بجے گژھِ شروٗع پروگرام تہٕ 12 بجے تامَتھ وٲتِو تُہۍ انشاءاللہ زبروَن پارک۔ زبروَن پارک اگر گامَس منٛز تہِ آسہِ نہٕ کٲنٛسہِ پتہ، نہروٗ پارک ییٚتٮ۪ن چھِ، نہروٗ پارک برونٛٹھ پَہَن چھُ پَکُن، زبروَن پارک چھِ دٔچھنہِ کَنہِ، تَتہِ چھُ باضٲبطہٕ گاڑٮ۪ن ہٕنٛز پارکِنٛگ چھےٚ، سورُے کینٛہہ۔ یہِ چھُ اَکھ چیرٹی شو، کیونکہ أسۍ چھِ وٕچھان، أسۍ چھِ پنٛنِس پانَس پانَے سَنان اَتھ معاملَس منٛز کہِ واریاہ آرٹسٹ چھِ اَسہِ تِم تہِ یِمَن تکلیٖف چھُ یا یِمَن نہٕ کانٛہہ سورسز چھُ اَمہِ بغٲر کِہیٖنۍ تہِ، تہٕ تِمَن چھِ أسۍ یَژھان مدد کَرٕنۍ، تَمی چھُ اَسہِ یہِ چیرٹی شو کوٚرمُت حظ۔ شُکریہ۔